دوستو، تُہۍ وٕچھِو کِتھ کٲٹھۍ چھِ یِم لٔڑکہٕ بانگڑا کران یتھ میٖلاد کِس یتھ پاک جلسس منٛز۔ اگر یہِ جٲیز چھُ، تیٚلہِ یِن کانٛہہ علماء کٔشیٖرِ ہُنٛد، سُہ ؤنِن یہِ کتھ حد تام چھُ جٲیز، تہٕ اگر یہِ ناجٲیز چھُ، تہٕ اَمِچ روک تھام کرنہٕ خٲطرٕ کیٛاہ چھِ سٲنۍ کٔشیٖرِ ہٕنٛدۍ علماء وٕنکیٚس کران۔ تُہۍ وٕچھِو یہِ ویٖڈیو، یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ کٔرِو یہِ علماہن شیئر تاکہِ تِم کرن اَمِچ روک تھام خٲطرٕ کینٛہہ تدابیٖر۔ أسۍ چھِنہٕ ونان جلسہٕ چھُ غلط، البتہ جلسس اندر یُس یہِ حرکت چھِ یِوان کرنہٕ، یہِ چھُ سٮ۪ٹھاہ انتہٲیی ناقابلِ برداشت۔